ہے جِنیا صٲبا تُہنٛدِس محلس منٛز کیاہ شور اوس راتھ زبردست ہے یس صٲب راتھ تتھ فراڈ گٔے ہے کیاہ فراڈ گٔے ہے یس صٲب راتھ گوس بہٕ بایلر لاگنہ یُتھُے مےٚ بایلر لوگ نہ مےٚ بلگُس تیُتھُے پاورس چھا مےٚ گوٚو ہے افسوس ہے مےٚ دوٚپ وۄنۍ موٗدُس بہٕ مےٚ دوٚپ وۄنۍ گوس بہٕ ختم مگر خۄداے سٕنٛز مہربٲنی مےٚ پیٚو تیُتھُے یاد کیاہ پیٚو یاد ہے یِہوے اَسہِ ٲس نہ پاور مٔٹی دِژمٕژ ہے خۄداے سٕنٛز چھے مہربٲنی سۭتی چھُ یاد پیوٚمُت نتہٕ نیے ژٕنہِ کٔرِتھ اَدٕ کیاہ ہے جِنیا صٲبا ژےٚ کَتھِ پٮ۪ٹھ ٲسۍ راتھ گَرٕ واریاہ چوب دِتمٕتۍ ہے یس صٲب کیاہ وَنے راتھ گٔے أسۍ یور ژوٗر کَرنہِ ساحل تُلٕے مےٚ سۭتۍ ہے مےٚ اوسُکھ نِوان سُہ کیٛاہ نِیوتھ ہے گٔے نہ وۄنۍ فراڈ ہے بوز وۄنۍ یُتھُے أسۍ دارِ وارِ کھُلٲے نہ آرام سان ٹھیٖک ہے یُتھُے أسۍ اَندر ژٲے تہٕ سون وون پونٛسہٕ اوس تَمام ووٚٹ نہ مےٚ ٹھیٖک بوٚر مےٚ بیگس منٛز ترٛٲے أسۍ ترٛوو مےٚ دارِ کہِ ووٚٹھ ؤتھۍ أسۍ دۄنوٕے تہٕ ساحل ژاوٕے واپس ہے بہٕ ژاوُس مےٚ بہٕ ژےٚ بٕتھِ ہا کاسٹمر ژٕ کیٛازِ ژاوُکھ یہِ وَٹاے جاے نٮ۪ماز ہاے ہے مےٚ دوٚپُس ژےٚ ما چھی کاسٹمر ژےٚ کیٛاہ چھُ یِمن کَرُن دَپان ہے ؤتھِ ہا کاسٹمر توتہِ کَرو یِہوے اکھ نیک کٲم ییٖتِس کالَس گَرٕ وٲلۍ ٲے کھٔژِتھ تِمو رٔٹۍ أسۍ تِمو کٔر اَسہِ ہے جِنیا صٲب ژٕ کَس ماسٹر نِمٕژ راتھ ہنٛد کٔرِتھ ہے یہِ ہسا اوسُس پھُٹمُت بیج پھٹنَوَس پٮ۪ٹھ مگر یہِ آوُس راتھ زَرِ ؤسِل ہے کیٛازِ ہے گۄڈٕ پرٛژھاے مےٚ فٲطِر کوسچن پَتہٕ وَنان اَسہِ ہے کانٛہہ کوسچن پرٛژھنَے ہے تٔمۍ دوٚپ مےٚ ژٕ وَنٛٹھ بٕڑن تہٕ جوانن کیاہ چھِ آسان فرق ٹھیٖک مےٚ دوٚپُس ماسٹر صٲب جوانن حظ چھِ آسان یِمن خوٗبصوٗرت لٔڑکِیَن ہِنٛدۍ نمبر بٕڑس چھِ آسان یِمن حٔکیٖمن تہٕ ڈاکٹرن ہِنٛدۍ نمبر مےٚ دوٚپُس بٕڑٕ چھِ آسان صرف کران یِمن حٔکیٖمن فون ہیلو حکیٖم صٲب کانٛہہ علاجا وَن تہٕ حظ یِم حظ چھِ ہوٗنۍ لَمان کَمرَس ہے جِنیا صٲب ژےٚ پرٛژھے بہٕ آز کوسچن اکھ ہے وَنہٕ ہے ژٕ ہیٚکھا مےٚ ؤنِتھ سۄ کۄس زنان چھِ ییٚمِس 100% پتہ چھِ میون خانٛدار کَتہِ چھُ ہے کیاہ چھِ کران سہل کوسچن چھُ ترٛاوان تَوے پرٛژھ نہ مےٚ ژےٚ وَنہٕ وَنہٕ جواب اگر مٲنِو چھُ مۄنٛڈ زنان تٔمِس چھِنہ آسان پتہ میون خانٛدار چھُ میٚژِ تَل اسلام علیکُم سر وعلیکُم السلام مےٚ حظ اوس رِپورٹ لیکھُن کیاہ رِپورٹ اوسُے ہے زنان حظ روٗم تہٕ سُہ تَمہِ کُے رِپورٹ اوسُم لیکھُن ہے ژٕ ما چھُ پاگل یا کیازِ حظ ہے یہِ چھِ ڈاک خان یہِ کَتہِ چھِ پُلیٖس سٹیشن نہ حظ خوشی سۭتۍ چھُم نہٕ تران فِکری بہٕ کوٚت چھُس گژھان راتھ پٮ۪ٹھ ژاوُس بہٕ برابر دہن آفسن مگر خوشی سۭتۍ چھُم نہٕ یہِ پُلیٖس سٹیشن یِوان اَتھِ کِہیٖنۍ ڈی ایس پی صٲب تۄہہِ کیٛازِ چھُ راتھ خانٛدارنہِ چوب دِتمٕتۍ ہے کیاہ وَنے بہٕ اوسا گۄڈٕ خانٛدار اہن حظ ہے راتھ آے تاونَس ژوٗر زٕ مےٚ گوٚو پَتہٕ پرٛموشن بہٕ بَنیوُس ڈی ایس پی اچھا یُتھُے بہٕ پَتہٕ گَرٕ گوٚوُس اہن حظ مےٚ دوٚپ خانٛدار ہے نیرے أزکہِ پَتہٕ نہ چھی ژےٚ ڈی ایس پی خانٛدار ہے تٔمۍ روٚٹُس بہٕ تٔمۍ نِیوُس بہٕ چھُمہِ تِمن ژٕ ما چھی کاسٹمر مےٚ چھُکھ ژٕے خانٛدار مےٚ کیاہ کَرُن ڈی ایس پی یَس ہے مےٚ دوٚپُس ہے ژےٚ ؤتھی کاسٹمر مےٚ گوٚو پرٛموشن ڈی ایس پی